أکِس جنگلس منٛز اوس اکھ شال بسان، یُس واریاہ زیادٕ چالاک اوس پننِس پانس سمجھان۔ یہِ اوس دپان، "مےٚ ہیوٗ چالاک چھُیی نہٕ کانٛہہ، ساروی کھۄتہٕ چالاک چھُس بہٕ۔" یہِ اوس نہٕ سونٛچان کینٛہہ، میانہِ کھۄتہٕ تہِ چالاک ما آسہِ یتھ جنگلس منٛز کانٛہہ۔ یِتھے کٔنۍ اوس یہِ اکہِ لٹہِ جنگلہٕ مٔنٛزۍ پکان تہٕ أمِس سمکھیو اکھ خرگوش وتہِ۔ یُتھُے أمِس شالس أمِس خرگوشس پٮ۪ٹھ پیٚیہِ نظر تہٕ أمۍ لٲج أمِس سۭتۍ دوستی کرٕنۍ۔ او خرگوشا، أسۍ ہا بنو دوس، کیازِ کہِ ییٚتہِ ہا چھِ جنگلس منٛز خطرناک جانور، تِم ہا چھِ کھٮ۪وان۔ اگر ژٕ مےٚ دوس بنکھ تہٕ بہٕ روزٕ ژےٚ سۭتۍ دۄہے دۄہے۔ خرگوش چھُ أمِس دپان، "ادٕ کیٛاہ، ٹھیٖک چھُ، بہٕ بنہٕ چون دوس۔" اَدٕ حظ ٹھیٖک حظ چھُ شالہٕ کاکا، بہٕ بَنہٕ چون دوس، مےٚ ٲسۍ زِ بَچاوان اگر مےٚ کانٛہہ آسہِ حملَس یِوان۔ مگر یُتھُے یہِ خرگوش أمۍ سٕنٛز فرٛٮ۪نٛڈشِپ چھُ ایٚکسیٚپٹ کران تہٕ تَمہِ پَتہٕ چھُ یہِ أمِس لاگان کھیوٚن۔ آہ، ییٚمِس خرگوشَس چھا کَم مَزٕ؟ دوٚپمَس، "گۄڈٕ بَن ژٕ مےٚ دوس میون"، وۄنۍ کھیوٚوُم۔ یی آسہٕ بہٕ کَران سارنٕے جانوَرَن سۭتۍ، آسَکھ یِتھَے کٔنۍ دَپان، "دوس بٔنِو"، تَمہِ پَتہٕ آسَکھ کھٮ۪وان۔ مےٚ ہیوٗ چالاکٕے چھُنہٕ یَتھ جنٛگلَس منٛز کانٛہہ۔ اَکہِ لَٹہِ چھُ یہِ شال آسان یِتھَے کٔنۍ اَکہِ جنٛگلہٕ مٔنٛزۍ پَکان۔ أمِس چھےٚ پٮ۪وان أکِس خوٗبصوٗرت کۄکرِ کُن نظر۔ اوہ، اوہ، کۄکُر چھےٚ رٔچھِتھ خطرناک کُلِس پٮ۪ٹھ، وۄنۍ کِتھ کٔنۍ کھٮ۪مَن بہٕ؟ أمِس اگر بہٕ سَلہٕ لاگہٕ، یہِ وَسیٛا بۄن؟ مےٚ چھُنہٕ باسان یہِ وَسہِ بۄن۔ أمِس خٲطرٕ چھِ کانٛہہ ٹرٛکا استعمال کَرُن پانہ۔ مےٚ چھُ باسان بہٕ آسہٕ دۄہَے دۄہَے یِوان یَپٲرۍ، ییٚمہِ ساتَن یہِ بۄن وَسہِ تَمے ساتہٕ کھٮ۪مَن بہٕ یہِ۔ اَمہِ پَتہٕ چھُ یِوان شال بیٚیہِ شام کہِ ٹایمہٕ۔ أمِس چھُ شک کۄکَر ما آسہِ بۄن ؤژھمٕژ، یہِ کھٮ۪مَن بہٕ۔ مگر کۄکَر چھَنہٕ آسان کُلہِ پٮ۪ٹھ اَمہِ ساتہٕ تہِ کِہیٖنۍ بۄن ؤژھمٕژ۔ یِتھَے کٔنۍ چھُ یہِ کَران پرٛٮ۪تھ دۄہ اَکھ اَکھ چَکَر، لیکِن کۄکَر چھَنہٕ بۄن وَسان کِہیٖنۍ تہِ۔ اَمہِ پَتہٕ چھُ شال اَتٮ۪تھ واریاہَس کالَس رُکان، سونٛچان چھُ، کِتھ کٔنۍ والَن بہٕ یہِ کۄکَر بۄن، یہِ کھٮ۪مہٕ ہَن بہٕ۔ اَمہِ پَتہٕ چھُ شال آسان أتی نَسَن سونٛچان تہٕ أمۍ سٕنٛدِس دٮ۪ماغَس منٛز چھُ یِوان اَکھ آیڈیا۔ او، میٲنِس دٮ۪ماغَس منٛز آو خطرناک آیڈیا، یا بہٕ وٕنۍ والان أکِس مِنٹَس منٛز کۄکُر بۄن۔ اَمہِ ساتَن چھُ یہِ پَتہٕ کۄکرِ وَنان، اوے کۄکرِ بیٚنی، ژےٚ چھےٚ پَتہ، بہٕ بوزناوَتھ ژٕ آز خۄشخبری۔ آ، وَن حظ شالہٕ بویا، کیٛاہ خۄشخبری چھےٚ مےٚ بوزٕنۍ؟ اوے کۄکرِ بیٚنیو، یُس جنگلُک بادشاہ چھُنہ، تٔمۍ کوٚر اوٚتانی اوٚتانی اعلان۔ دوٚپُن، یِم تہِ جانور جنگلس منٛز چھِ روزان، کٕہٕنۍ واتناوِ نہٕ کٲنٛسہِ تکلیٖف، سٲری روزان اِکوَٹہٕ بٲرۍ بارنہِ ہٕنٛدۍ پٲٹھۍ۔ کۄکرِ دیُت نہٕ أمۍ سٕنٛدٮ۪ن کتھن زیادٕ دیان کِہیٖنۍ تہِ، کیازِکہِ أمِس آو سمجھ شال سُنٛد مطلب کیٛاہ چھُ۔ اَنہٕ جنگلٕکۍ بادشاہن اگر وٕنکیٚنس اعلان کوٚر تہٕ اتھ منٛز کۄس خوشی چھےٚ؟ وٕنہِ کیٛاہ، توتہِ ٲسۍ اِکوَٹہٕ آسان روزان، بہٕ چھَس کُلِس پٮ۪ٹھ، اتھ منٛز کیٛاہ خۄشخبری چھےٚ؟ اَمہِ پتہٕ چھُ شال وَنان، اوے، میون مطلب چھُ، ژٕ وَس بۄن، أسۍ گِنٛدو وۄنۍ، کیٛازِکہِ وۄنۍ ما ہیٚکہِ کانٛہہ کٲنٛسہِ کھٮ۪تھٕے۔ اَمے موٗجوٗب چھُسے وَنان، بۄن وَس، أسۍ گژھو چکرَس، أسۍ بٲگراوان مِٹھٲے اَکھ أکِس۔ ییٚلہِ کۄکٕر أمۍ سٕنٛز یِم کَتھٕ چھےٚ بوزان، کۄکرِ چھِ گژھان پوٗرٕ پٲٹھۍ شَکھ، کیٛاہ تام گڑبڑ چھُ۔ تَمہِ پَتہٕ چھَس کۄکٕر وَنان اورٕ، "اَدٕ شال کاکا، ٹھیٖک چھُ، بہٕ وَسہٕ بۄن، مگر گۄڈٕ گژھ ژٕ ہُمِس شِکار ہوٗنِس، یُس ژےٚ شِکار چھُے دۄہَے کَران، تٔمۍ سٕے وَن گۄڈٕ یہِ خۄش خبر، تَمہِ پَتہٕ وَسہٕ بہٕ بۄن۔" یُتھُے شال أمِس شِکٲرۍ ہوٗنۍ سٕنٛز کَتھ چھُ بوزان، تَمہِ پَتہٕ چھُ شالَس نَٹھ اَژان تہٕ بَس چھُ أتی نَسَن کۄکرِ تھاوان تہٕ پانہٕ چھُ کَڑان ٹٕکھ۔ أتی نَسَن چھےٚ کۄکٕر أمِس شالَس کَران کرٛیکھ، "اے شال بویا، ژٕ ژوٚلُکھ کیٛازِ شِکار ہوٗنۍ سُنٛد ناو بوٗزِتھ؟" بہٕ ژوٚلُس اَمہِ موٗجوٗب، کیٛازِکہِ شِکار ہوٗنِس چھَنہٕ یہِ خبر وٕنہِ پَتہ لٔجمٕژ کِہیٖنۍ، بادشاہَن چھُ اعلان کوٚرمُت، اَمے موٗجوٗب چھُس بہٕ ژَلان۔ اسی لیے گژھِ نہٕ کٲنٛسہِ ہٕنٛدٮ۪ن کتھن پٮ۪ٹھ جلدی بروسہٕ کرُن کِہیٖنۍ تہِ۔ گۄڈٕ گژھِ کتھ سمجھِنۍ، تَمہِ پتہٕ گژھِ بروسہٕ کرُن۔ چلو دوستو، سٹوری ٲس یوٚتُے تام۔ اگر سٹوری پسنٛد آیہِ، تیٚلہِ کٔرۍزیو مہربٲنی کٔرِتھ چینل سبسکرایب، بیٚیہِ کٔرۍزیو ویڈیو لایک۔